السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ اُمید کہِ میٲنۍ سٲری یار دوست آسن ٹھیٖک۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ أکِس وائرل اپڈیٹ متعلق کتھ کرن وٲلۍ، یُس زن وٕنکیٚنس پوٗرٕ کشمیٖرس منٛز چھِ وائرل چلان۔ یعنی دوستو، کینٛہہ لۄکچہِ لۄکچہِ کورِ، یعنی یِمو منٛز أمیٖر تہِ آسہٕ، غریٖب تہِ آسہٕ، یِم آیہِ بناونہٕ ڈی سی پلوامہ أکِس دۄہس خٲطرٕ۔ ایکچُولی چھُ دوستو یہِ اکھ یوتھ پروگرام، یعنی لۄکٕٹۍ شُرۍ، یعنی یِمن لگہِ یہِ پتہ، أمیٖر تہِ ہیٚکہِ اتھ کُرسی پٮ۪ٹھ بِہِتھ، غریٖب تہِ ہیٚکہِ اتھ کُرسی پٮ۪ٹھ بِہِتھ، یعنی اکھ غریٖب شُر تہِ ہیٚکہِ IAS کٔرِتھ، اکھ أمیٖر شُر تہِ ہیٚکہِ IAS کٔرِتھ۔ أمیٖر غریٖبی چھِنہٕ اتہِ کران کٕہٕنۍ میٹر۔ اتہِ چھِ اَسہِ صاف گژھان ظٲہِر، یعنی money does not matter، hard work چھِ کرٕنۍ۔ کانٛہہ تہِ مُقام آسہِ اَسہِ ضوٚرتھ، تتھ پٮ۪ٹھ ہٮ۪کو أسۍ آرام سۭتۍ وٲتِتھ۔ کانٛہہ آسہِ یژھان IAS بنُن، کانٛہہ آسہِ یژھان ڈاکٹر بنُن، سُہ مُقام ہٮ۪کو أسۍ آرام سۭتۍ حٲصِل کٔرِتھ۔ صرف چھِ ہارڈ ؤرٕک کرٕنۍ۔ باقی دوستو، سانہِ طرفہٕ چھُ اکھ سلوٗٹ ڈسٹرکٹ ایڈمنسٹریشن پلواماہس، کیازِ کہِ دوستو، یِمو تُلُکھ واریاہ اصل قدم، تاکہِ اتہِ چھِ اَسہِ صاف گژھان ظٲہِر، یعنی اکھ أمیٖر تہِ ہیٚکہِ اتھ کُرسی پٮ۪ٹھ بِہِتھ، اکھ غریٖب تہِ ہیٚکہِ اتھ کُرسی پٮ۪ٹھ بِہِتھ۔ وۄنۍ چھِ أسۍ ایڈمنسٹریشنس یِہوٚے گُزٲرِش کران، یعنی پرٛٮ۪تھ کُنہِ جایہِ گژھِ یِتھے پٲٹھۍ یِنۍ واریاہ پروگرام کرنہٕ، تاکہِ غریٖب بچن تہِ میلہِ ہمت کہِ أسۍ ہٮ۪کو یہِ کٲم کٔرِتھ۔ باقی دوستو، اتھ متعلق کیٛاہ آسہِ تُہنٛز راے، تُہۍ ؤنۍزیو بٲیِس کمنٹ سیکشنس منٛز ضروٗر۔ بیٚیہِ کٔرۍزیو بٲے سُنٛد چینل تہِ سبسکرایب۔ وۄنۍ دِیِو بٲیِس اجازت، خدا حافظ۔